السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسَن ٹھیٖک۔ یَتھ ویٖڈیوَس منٛز چھِ أسۍ دوستو أکِس زبردست دِل انگیز واقعہَس مُتعلِق کَتھ کَرَن وٲلۍ، یُس زَن سپدیو ڈِسٹرکٹ کۄپوٲرِس منٛز چھِ اَکھ جاے پُنٛزوا۔ دوستو، یہِ چھِ سانہِ نِش تقریٖباً 2-3 کِلوٗمیٖٹر دوٗر۔ اَکھ لٔڑکہٕ، ییٚمِس زَن ناو اوس شاہِد باے، یہِ اوس اَکھ ڈاکٹر، یعنی کینٛہہ ٹایم برٛونٛہہ کَرے أمۍ نیٖٹ کالِفاے، یہِ اوس اَکھ ڈاکٹر بَنیومُت۔ مگر دوستو، آز عیٖذ دۄہ سٲری ٲسۍ خوشی پنٛنٮ۪ن پنٛنٮ۪ن گَرَن منٛز، مگر دوستو، أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن کیٛاہ اوس پَتہ اَسہِ سۭتۍ کیٛاہ چھِ گژھن وول، یعنی سٲنِس لٔڑکَس سۭتۍ کیٛاہ چھِ گژھن وول۔ دوستو، یہِ گوٚو أکِس سَرَس پٮ۪ٹھ، أہٕنٛدِ نِش چھِ تقریٖباً یہِ سَر کَمَے دوٗر، نزدیٖکھَے۔ یہِ اوس گوٚمُت دۄن ترٛٮ۪ن لٔڑکَن سۭتۍ تور دوستو سرٛان کَرنہِ، مگر یِم ٲسۍ ترٛٮ۪نوَے ہیٚتمٕتۍ ڈُبِنۍ، زٕ چھِ بچیمٕتۍ، مگر شاہِد باے روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کینٛہہ۔ خدا کرے جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ وۄنۍ کٔرۍزیو خۄدایَس کُن یہِ دُعا کہِ خۄدا صٲب کَرِ أمِس جنت الفردوس عطا۔ دوستو، بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ کہِ پنٛنِس پانَس ٲسۍزیو تھاوان حٮ۪س، پنٕنۍ پانٕچ حفاظت ٲسۍزیو کَران، کیٛازِکہِ دوستو، تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ دُکھ بھرا واقعہ چھِ سٲنِس کشمیٖرَس منٛز سپدان، کۭتیٛاہ حٲدثہٕ چھِ گژھان۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔